وٕچھِتھ لوٗبوٕنۍ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ ڈکھٕ پامن نکھٕ تھاو کنہِ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ شوٗبوٕنۍ چھِ لوٗبوٕنۍ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ یُس کرِ گُنگُل تہٕ سُے کرِ کرٛاو، ووٚن شیخ نوٗر دیٖنن۔ سیٖنہٕ سِپر چھکھ کُنۍ زٔنۍ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ شوٗبوٕنۍ چھِ لوٗبوٕنۍ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ ہو استان دٔچھِ گنڈی گنڈی ہے، زایکھ ماجہِ مٲلِس۔ وٮ۪سران کوے چھکھ چندٕ چھۄنہِ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ چپراسی۔ جناب۔ سوزُن سا یہِ یاور علی۔ السلام علیکم سر۔ وعلیکم السلام۔ یاور علی، گٔٹ۔ ویسے گژھِ یہِ کٲنٛسہِ شہزاد سُنٛد ناو آسُن۔ بہرحال، تُہُنٛد فادر صٲب کیٛاہ بزنس چھُ کران؟ سر، کیُتھ حض بزنس؟ اگرے بزنس آسہِ ہا، بہٕ کتہِ حض پھیرٕ ہا دفتر دفتر؟ ویسے چھُ مےٚ فادرٕے تہٕ بزنس تہِ کیُتھ۔ Oh, I am sorry. تُہٕنٛز تعلیٖمی قٲبلیت؟ سر، I am just. Hello. آ، آ، چلان چھُ۔ یُس کینڈِڈیٹ مےٚ برونٛہہ کنہِ وٕنکیٚنس چھُ، تٔمِس برونٛہہ درٛاس۔ ہاں؟ آ، نہ، نہ، نہ۔ ویسے اوس بڑٕ کَنہٕ ترٛکھ۔ وٕچھ حض، بٕے یوت ما چھُس۔ وۄنۍ گوٚو یہِ کتھ کٔرمٕژ چھِ، سُہ گژھِ حساب برابر آسُن۔ آ۔ نہ، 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 نہ۔ مےٚ چھُ تۄہہِ پٮ۪ٹھ پوٗرٕ پوٗرٕ بروسہٕ۔ وۄنۍ گوٚو، حساب گژھِ برابر آسُن۔ پلیز۔ سر، آ۔ سر، یہِ اوس میون سرٹیفکیٹ۔ ہے، کر سا بکواس بنٛد، کتھے کران چھُس۔ نہ، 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 سوری، سوری سر۔ تُہۍ کٔرِو کتھ، تۄہہِ ووٚنُم نہٕ۔ آ، یہِ ترٛٲیِو تُہۍ مے پٮ۪ٹھ۔ سیٖریلس منٛز آسہِ گۄڈٕنیُک آرڈر نمبر أمۍ سُنٛدُے۔ بیٚیہِ چھا حُکُم کینٛہہ؟ پلیز۔ آ، okay. Okay, okay, okay. Okay sir. سر، سر، بہٕ اوسُس پوسٹ گریجویٹ۔ ہے، بُلاوُن سا بیٛاکھ کینڈِڈیٹ، پلیز۔ سر، سر، مگر تۄہہِ نے مےٚ انٹرویو کوٚروٕ نہٕ۔ انٹرویو کوٚر مےٚ۔ مےٚ ووٚن نا تۄہہِ، تُہنٛدِ خٲطرٕ چھَنہٕ وٕنکیٚس ییٚتہِ کٕہٕنۍ تہِ جاے۔ آ۔ What? Yes, yes, please. کلہٕ دود ووٚتھ ییٚتہِ۔ یاور صٲب، تُہۍ نیٖرِو وٕنکیٚنَس۔ اَسہِ چھِ بیٚیہِ تہِ واریاہ کامہِ۔ سر، سر، تۄہہِ یُس یہِ بیٛاکھ کینڈِڈیٹ بُلوو نا، یہِ چھُ میٛانہِ کھۄتہٕ تہِ غریٖبٕے۔ یہِ ہیٚکہِ نہٕ تۄہہِ کانٛہہ تہِ رقم دِتھ۔ مےٚ ؤنۍتو، أمِس کیٛاہ چھُ کَرُن؟ ژےٚ چھی سخ کٲڑۍ دَزان۔ کَرُن چھُ أمِس بدتمیٖز، نٮ۪بر ییٚتٮ۪ن۔ کانٛہہ تہِ بے روزگار چھُ پریشٲنیو کھوکھلہٕ آسان کوٚرمُت، سر۔ اگر أمِس کانٛہہ غلطی گٔے، معٲفی دِیِو۔ کیٛاہ چھَکھ کران رِفت معٲفی؟ کٔمۍ سۭتۍ چھَکھ معٲفی منٛگان؟ کیٛازِ؟ کیٛاہ کوٚر مےٚ تَتھ لایق؟ یاور، پلیز۔ نانسینس۔ یاور۔ Please, please. Thank you, sir. Madam جی، أزکِس زمانس منٛز چھنہٕ پٮ۪وان کٲنٛسہِ تہِ پٔز کتھ ونٕنۍ۔ تُہی ؤنۍتو، یُس یہِ پوسٹ اَسہِ ایڈورٹائز کوٚرمُت چھُ، اَمہِ خٲطرٕ کۭتیاہن بڑٮ۪ن بڑٮ۪ن منسٹرن ہٕنٛز سفٲرِش چھِ یِوان؟ لچھِ بٔدۍ نذرانہٕ چھِ یِوان دِنہٕ۔ مگر سر، یُس غریٖب آسہِ، حقدار آسہِ، سُہ کیٛاہ کرِ؟ سُہ دِیہِ نہٕ یاور علی سٕنٛدۍ پٲٹھۍ کرٛٮ۪کہٕ، تہٕ اَدٕ کیٛاہ کرِ؟ خٲر، مےٚ کیٛاہ چھُ وۄنۍ کرُن؟ بہٕ اوسُسا وٕنیُک تامَتھ لٲل وَنان؟ ژےٚ بوٗزُتھ نا؟ روزگار حٲصِل کرنہٕ باپتھ چھُ پٮ۪وان نرِ ہِنٛزِ جایہِ زنٛگ تہٕ زنٛگہِ ہِنٛزِ جایہِ نٔر لاگٕنۍ۔ اَتی چھُ ہٮ۪کان یُتھ پوسٹ حٲصِل سپدِتھ۔ سر، مےٚ دیٖتو یہِ پوسٹ میٲنۍ قٲبلیت وٕچھِتھ۔ بہٕ چھَس سٮ۪ٹھاہ غریٖب سر۔ مےٚ چھُنہٕ گرِ کانٛہہ تہِ زینن وول۔ پلیز سر، اللہ تعالیٰ حض کریو وُمبرِ رحم۔ میڈم جی، اگر أسۍ ہر کٲنٛسہِ ہُنٛد دۄیہِ خٲر رٹان گٔے، تیٚلہِ کھیوٚو اَسہِ بتہٕ۔ ویسے دۄیہِ خٲر تہِ چھُ ٹھیٖک، نو پرابلم، مگر یٔڈ تہِ چھَنا پالٕنۍ۔ سر پلیز، مےٚ دیٖتو کانٛہہ تہِ پوسٹ، چاہے سُہ کلاس فورتھٕے کیٛازِ ٲسۍتن نہٕ۔ پلیز سر، بہٕ روزٕ زندگی بھر تُہٕنٛز ممنوٗن۔ میڈم جی پلیز، وٕنکٮ۪س چھُنہٕ اَسہِ نِش کٕہٕنۍ تہِ پوسٹ۔ آ، وۄنۍ گوٚو ییٚمہِ ساتہٕ أسۍ بیٚیہِ انٹرویو کرو، تَمہِ وقتہٕ کرٕ بہٕ کوٗشِش ضروٗر۔ پلیز۔ پلیز سر، کینٛہہ کٔرِو۔ Please do something sir, please. Just a minute. Hello, السلام علیکم سر۔ جناب۔ آ جناب، آ۔ اے جناب۔ جناب، بہٕ گوس تابعدار اکھ۔ اَکوے پوسٹ اوس۔ آ، آ، جان محمد۔ جناب، عرض رژھ کھنٛڈ ٲسٕم، سُہ نا، مےٚ أنۍ حض پرموشن۔ آ، آ، سۄ تھٲیزیو ژٮ۪تسٕے۔ آ، شُکریہ، شُکریہ جناب، شُکریہ۔ جناب، شُکریہ، مہربٲنی، مہربٲنی جناب۔ نہ، یاور یہِ نہٕ۔ پکھ مےٚ سۭتۍ، پکھ۔ عامر، عامر، بہٕ ہا کرٕ خودکشی۔ مےٚ نہ چھُنہٕ وۄنۍ بیٚیہِ کٕہٕنۍ تہِ چارٕ۔ مگر کیٛازِ؟ کیٛاہ چھُکھ وَنان عامر؟ عامر، وٕچھ، کَتھ لَگہِ سانہِ یِم ڈگری؟ یوٚت تہِ انٹرویو دِنہِ گژھان چھِ، تَتہِ چھِ وَنان اَکٕے کَتھ، یا رُشوٕ تہٕ نَتہٕ کٲنٛسہِ بٔڑۍ سٕنٛز سُپٲرِش ہٮ۪وٕ۔ تہٕ ژٕے وَن مےٚ، کَتہِ اَنہِ مےٚ ہیوٗ گریجویٹ اِنسان سُپٲرشہِ تہٕ یہِ رُشوٕ؟ کَرٕ کیٛاہ بہٕ یِمَن سرٹِفِکیٹَن؟ غلط دِیِم یوٗرۍ۔ یہِ اوسُے ژےٚ بوٚڑ کَلہٕ دود۔ گوکھ ریٹ۔ عامر، عامر، مگر میٲنۍ زندگی۔ یاور، سۄ بنہِ وۄنۍ۔ رٹھ چےٚ اکھ دوا۔ نہ، نہ عامر، نہ، بہٕ چھُس نہٕ سگریٹ چٮ۪وان۔ یاور، ییٚلہِ اکھ دام چکھ نا، سٲری غم تہٕ پریشٲنی ژلن۔ یہِ نا چھُنہٕ معموٗلی سگریٹ۔ امیُک اکھ دام لوِ برابر 100 رۄپیہِ۔ یاور، کینٛہہ پرواے چھُنہٕ۔ گۄڈٕ گۄڈٕ اوس مےٚ تہِ یی گژھان، مگر وۄنۍ چھُنہٕ مےٚ گرٛین تہِ گژھان۔ بیٚیہِ چھَم رۄپیہِ میسر۔ بوٗزتھٕ یاور، رۄپیہِ۔ عامر، عامر، تَلہ مےٚ تہِ بیٛاکھ اکھ سِگریٹ۔ یاور، ژٕ ییٖزِ 4 بجہِ مےٚ نِش۔ یہِ ضروٗرت آسی، تہِ بنہِ۔ یِم گٔے رۄپیَس 500۔ تھاو تام خرچہٕ باپتھ۔ بہٕ نیرٕ۔ نیرا؟ میانہِ خۄدایہِ۔ ممی، کیٛازِ چھَکھ مےٚ آبہٕ دٲدی کران؟ دِ مےٚ مرنہٕ۔ وُچھ، بے عقل کتھ کیٛاہ چھِ کران۔ مرن چٲنۍ دُشمن تہٕ چٲنۍ بدخواہ۔ متہٕ آس ژٕ یوٗت ہمت ہاران۔ بنہِ نہٕ نوکری تہٕ مرو ما؟ ژٕ وُچھ تہٕ خۄدایَن کیٛاہ آسہِ چانہِ خٲطرٕ روزگارُک بندوبست کوٚرمُت۔ ژٕ کر نہٕ کانٛہہ تہِ چارٕ۔ آز تام پیوٚم تی وُچھُن، یہِ نہٕ وُچھٕ ہا۔ مگر۔ مگر کیٛاہ؟ مگر گۄڈٕ بَرہاکھ یِم سماج دُشمن تہٕ دٔرِنٛدٕ پھانٛسہِ۔ اَدٕ مَرٕہا۔ کانٛہہ چارٕ روزِ ہم نہٕ باقٕے۔ کانٛہہ چارٕ۔ وُچھ، متہٕ ہٮ۪تہٕ ییٖژ فِکِر۔ کینٛہہ رٮ۪تھٕے روٗدۍ ییٚمِس روٗحی گریجویشن مُکمل کرنس۔ اَدٕ وُچھ تہٕ بلکہِ أمۍ سُنٛدُے روزِ کانٛہہ بہار ہاوِ اَسہِ روزگارُک۔ نہ ممی، نہ۔ بہٕ نَے دِمہٕ نہٕ روٗحی نوکری کرنہٕ۔ ژےٚ چھے نہٕ خبر بَجن بَجن کُرسِیَن پٮ۪ٹھ کم دٔرِنٛدٕ چھِ بِہِتھ۔ کم دٔرِنٛدٕ چھِ بِہِتھ۔ کورِ تہِ متہٕ وَنتھ۔ اَتھَس منٛز چھِ اونٛگجہِ پانٛژھ، یِم چھَنہٕ ہِشی۔ خۄدایَن چھُ سماج پکناونہٕ باپتھ وِزِ وِزِ تہٕ وقتہٕ وقتہٕ پیغمبر تہٕ اوتار سوٗزمٕتۍ۔ اس لیے آسہِ خۄدایَن تُہنٛدِ خٲطرٕ تہِ خبر کیٛاہ چارٕ تھوٚومُت کٔرِتھ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ ہو گوٚبرا، خٲرٕے چھا، وارَے چھُکھا؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ دوٚپمَے، رِفت، ژےٚ کَتھٕے پٮ۪ٹھ چھَتھ یہِ مٔکٕر لٲجمٕژ؟ یاوَر، ژٕ چھُکھا سِگریٹ چٮ۪وان؟ اَدٕ کیٛاہ چَمہٕ؟ مردن ہُنٛد دِل حظ چھُ مردانہٕ آسان۔ تمام پریشٲنی نِیَم اَکی وِزِ ختم کٔرِتھ۔ یاوَر، خبر یاد چھُ یہِ لَبیوت۔ یاور بھیا، اگر نہٕ ژےٚ جاب مِلی، تیٚلہِ کیٛاہ کَرَکھ؟ مےٚ کیٛاہ بیٚیہِ باسان، بہٕ چَمہٕ چرس۔ تَمہِ وَرٲے چھُنہٕ چارٕ تہِ کانٛہہ۔ یاور، ژےٚ ہیوٗ قٲبِل اِنسان گوٚژھ نہٕ یِژھ کَتھ کَرٕنۍ۔ ہتے ژےٚ ما چھُے پوٚزُے باسان؟ بہٕ ہے کھٮ۪مہٕ زہر، مگر یِمن نشاور چیٖزن کُن وٕچھِ تہِ نہٕ زانٛہہ۔ ویری گُڈ، اَتھ وَنان اچھا لڑکا۔ مردن ہُنٛد ناو منشووُتھ۔ اگر نہٕ کِہیٖنۍ تُلی خۄدکٔشی کر، مگر پنُن پان مہ کر یِتھ پٲٹھۍ برباد۔ گوٚبرا، ژےٚ کیٛازِ چھےٚ ییٖژ ہمت ہٲرمٕژ؟ ممی، رِفتس چھَنہٕ پتہ، یِم ڈگری، یِم کتھ چھِ أزکِس وقتس منٛز لگان؟ یِم سٲری چیٖز چھِ أکِس کورِ یا لٔڑکس یا تہٕ خۄدکٔشی پٮ۪ٹھ واتناوان تہٕ نتہٕ کۄلہِ وۄٹھ دِناوان۔ تھاوٕنۍ، بوٗز سٮ۪ٹھاہ چون لیکچر۔ مےٚ اوس فرشتہٕ پٲٹھۍ مٔمی، روحی، بہٕ، سٲری عزت کران۔ مگر ژٕ وَتھ، ژٕ نیر ییٚتہِ، نیر۔ دوٚپُن، یہِ زِ یور مہٕ گژھ۔ دَپ أمِس نیر ییٚتہِ۔ ویسے تہِ چھَنہٕ مےٚ یور یِنٕچ ضروٗرت۔ وۄنۍ گوٚو اَکھ کَتھ تھاوَے مٔمی برٛونٛہہ کَنہِ ؤنِتھ۔ یہِ مےٚ پٮ۪ٹھ گُزریو، تہِ چھے ژےٚ سٲرٕے خبر۔ تہٕ یہِ ژےٚ گُزریوے، تہِ تہِ گُزریو نہٕ کٲنٛسہِ پٮ۪ٹھ۔ وۄنۍ گوٚو، ژٕ چھَکھ اَکھ کوٗر، تہٕ ژےٚ چھے وٕنہِ تہِ کۄس تامَتھ آش باقٕے۔ ژےٚ دوٚپمَے مےٚ نیر ییٚتہِ، دَفا، وۄتھ تھوٚد۔ بوے، کیُتھ بوے، کَتیُک بوے؟ اَتھ چھِ وَنان کوٗر، لُکہٕ ہُنٛد رٔچھِتھ مےٚ پوٚتُر پان، لُکہٕ ہُنٛد کٔچِتھ مےٚ ژھٕنُن پان۔ مٔمی، مےٚ چھُ باسان، بہٕ دِمَے KASُک ایٚگزام۔ تَمہِ خٲطرٕ دی مےٚ بینک لون۔ تہٕ نوٚو یَزار تہِ۔ وٕچھ ژٕ کیٛاہ گوٚو جان۔ یہِ ژٕ وَنَکھ تی کَرو۔ ییٚمہِ سۭتۍ خۄش روزَکھ تی کَرو۔ کَر ژٕ پَگہٕکۍ پٮ۪ٹھ تیٲری۔ مٔمی، رِزقَس چھَنہٕ پَتہ، یِم ڈگری، یِم کَتھ چھِ أزکِس وقتَس منٛز لَگان؟ یِم سٲری چیٖز چھِ أکِس کورِ یا لٔڑکَس یا تہٕ خۄدکٔشی پٮ۪ٹھ واتناوان تہٕ نَتہٕ کۄلہِ وۄٹھ ژھٕنناوان۔ تھاوٕنۍ، بہٕ اوسُس سٮ۪ٹھاہ کینٛہہ لۄکُٹ۔ مےٚ اوسُکھ فرشتہٕ صفت اِنسان باسان۔ تَوَے اوسُے میون مول جنتی، مٔمی، روحی، بہٕ سٲری عزت کران۔ مگر ژٕ وَتھ، ژٕ نیر ییٚتہِ، نیر۔ دوٚپُن، یہِ زِ یور مہٕ گژھ۔ دَپ أمِس نیر ییٚتہِ۔ ویسے تہِ چھَنہٕ مےٚ یور یِنٕچ ضروٗرت۔ وۄنۍ گوٚو اَکھ کَتھ تھاوَے مٔمی برٛونٛہہ کَنہِ ؤنِتھ۔ یہِ مےٚ پٮ۪ٹھ گُزریو، تہِ چھے ژےٚ سٲرٕے خبر۔ تہٕ یہِ ژےٚ گُزریوے، تہِ تہِ گُزریو نہٕ کٲنٛسہِ پٮ۪ٹھ۔ وۄنۍ گوٚو؟ ژٕ چھَکھ اکھ کوٗر تہٕ ژےٚ چھے وٕنہِ تہِ کۄس تامَتھ آش باقٕے۔ یاور، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ یِم سرٹِفکیٹ آسہٕ چٲنۍ زِندگی، مگر اَمہِ ورٲے تہِ کیٛاہ کرٕہکھ؟ ژےٚ چھے میٲنۍ اکھ اکھ مجبوٗری پتہ، مگر توتہِ کوٚرُتھ نہٕ ژےٚ ممی برونٛہہ کنہِ تیُتھ کانٛہہ کلام، ییٚمہِ سۭتۍ بہٕ ذلیل گژھٕ ہا۔ تتھ برعکس روٗدُکھ پنُن وجوٗد مٹاوان تہٕ مےٚ حوصلہٕ دِوان۔ یاور، مےٚ چھِ خبر ژےٚ پٮ۪ٹھ سپدے رنگہٕ رنگہٕ ظُلُم۔ پرٛٮ۪تھ رنگہٕ آکھ پریشٲنین منٛز ہٮ۪نہٕ۔ مگر بہٕ دِمے نہٕ ژےٚ ہٮ۪متھ ہارنہٕ یاور۔ بہٕ دِمے نہٕ ژےٚ ہٮ۪متھ ہارنہٕ۔ نو، نیور۔ May I come in, sir? Come in. Good morning, sir. Very good morning. یہِ بینک چھُنہٕ سون، یہِ بینک چھُ تُہُنٛد، اس لیے چھَنہٕ اجازت ہٮ۪نٕچ کانٛہہ تہِ ضروٗرت۔ نو سر، سۄ کتھ چھَنہٕ۔ وۄنۍ گوٚو، مےٚ چھُ اجازت ہٮ۪نس عادتھٕے گوٚمُت۔ یا یہِ بوٗزِو، یہِ چھُ وۄنۍ میانہِ زندگی ہُنٛد مقصد تہِ بنیومُت۔ اچھا، یہِ ؤنۍتو، اَسہِ لایق کیٛاہ حُکم چھُ؟ Oh, sorry, please take your seat. Thank you, sir. سر، عرض اوسُم، مےٚ حظ اوس لون کڑُن، تَمہِ خٲطرٕ کیٛاہ پیٚیہِ مےٚ کرُن؟ کانٛہہ تہِ لون کڑنہٕ باپتھ چھِ کینٛہہ روٗلز آسان تہٕ کینٛہہ فارملٹی پوٗرٕ پٮ۪وان کرنہِ۔ تُہنٛز کوالیفکیشن کیٛاہ چھِ؟ Sir, I'm MA in English. Good. ژےٚ ہیٚکی آسٲنی سان لون مِلِتھ، مگر اکھ کوٗر، ژٕ کیٛازِ کَڑکھ لون؟ ژےٚ پَزی نوکری خٲطرٕ فارم بَرُن۔ ژٕ گژھکھ ایٖزِلی ایڈجسٹ۔ سر، واریاہ فارم بٔرۍ، واریاہن نوکرین خٲطرٕ دِتِم جایہِ جایہِ انٹرویو تہِ سٮ۪ٹھاہ، مگر وۄنۍ چھَس تھٔچمٕژ۔ سورُے درٛاو بے فضوٗل۔ وۄنۍ کیٛاہ حُکُم چھُ مےٚ لایق؟ اَمہِ بغٲر چھا مےٚ لایق کانٛہہ حُکُم؟ حُکُم نہٕ سر، عرض اوسُم۔ مےٚ چھُ فٲصلہٕ کوٚرمُت زِ بہٕ کرٕ KAS۔ تَمی خٲطرٕ چھُم لون کَڑُن۔ شوٗبوٕنی چھے، لوٗبوٕنی ڈیٚکہٕ پرٛنی چھے۔ شوٗبوٕنی چھے، لوٗبوٕنی۔